ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ یِہنٛزِ کامیٲبی ہُنٛد راز۔ ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ۔ یہِ گوٚو کٲشُر، اردو تہِ بوز۔ گنوا دی ہم نے میراث، گنوا دی ہم نے میراث اسلاف سے جو پائی تھی۔ یہِ چھُ اقبال ونان۔ گنوا دی ہم نے میراث اسلاف سے جو پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ ہتا سُہ منہج رووُے، سۄ فکر رووُے، سُہ سونٛچ رووُے، یُس سونٛچ دیٖنس تئیں دِژاوُے پننیو اسلافو۔ ییٚلہِ ژٕ تمہِ منہج نِش دوٗریوکھ، تمہِ فکرِ نِش دوٗریوکھ، آسمان اکھ پتھر لاینہٕ، زٔمیٖنس اندر لوٚگُے سُہ دبہٕ، کُنہِ جایہِ روٗدُے نہٕ وجوٗدُے باقٕے۔ عرب تہِ پریشان، عجم تہِ پریشان، مشرق تہِ پریشان، مغرب تہِ پریشان، شمال تہِ پریشان، جنوب تہِ پریشان، 58 مسلمان ممالک پریشان۔ سورس تہِ دِتمٕتۍ پروردگارن، ذرایع تہِ دِتمٕتۍ پروردگارن، مال تہِ دیُتمُت پروردگارن، امہِ باوجود مسلمان پریشان و پشیمان۔ وجہ کیٛاہ چھُ پریشانی تہٕ پشیمٲنی ہُنٛد؟ أسۍ گٔے تمہِ منہج نِش دوٗرن یُس منہج پیش کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ فکر تہٕ منہج کٔرِو منتقل پننٮ۪ن عیال کٮ۪ن افرادن کُن، پننٮ۪ن سٲتھین کُن۔ یِہوٚے چھُ کامیٲبی ہُنٛد راز۔ 11 ہجری ٲس۔ 10 ہجری منٛز کیٛاہ کوٚرُکھ؟ حج۔ 11 ہجری منٛز گُزرے۔ 11 ہجری منٛز لوٚبُکھ وفات۔ 11 ہجری منٛز لوٚبُکھ، ربیع الاول اوس۔ کیٛاہ اوس؟ ربیع الاول۔ تٲریٖخ کیٛاہ اوس؟ 12 ربیع الاول۔ کیٛاہ اوس؟ وار ٲس ژٔنٛدٕروار۔ ییٚلہِ انتقال کوٚر، ییٚلہِ وفات لوٚب محمد رسول اللہ، گۄڈٕ گوٚو محرم، پتہٕ کیٛاہ گوٚو؟ صفر۔ گۄڈٕنیُک رٮ۪تھ چھُ اسلٲمی کیلنڈرُک محرم، پتہٕ گوٚو صفر۔ رسول اللہ صلی اللہ علیہ وسلم کر کوٚر انتقال؟ ربیع الاولس منٛز۔ کر حض؟ ربیع الاولس منٛز۔ 11 ہجری ٲس۔ ماہِ صفر چھُ چلان تہٕ أتھۍ منٛز کوٚرُکھ ارادٕ۔ دوٚپُکھ، روٗمس کُن سوزہون اکھ لشکر اکھ۔ روٗم چھُ وۄنۍ فتح کرُن۔ یہِ کوٚرُکھ مشورٕ صفرس اندر۔ ماہِ صفرٕکۍ ٲسۍ ٲخری ایام۔ ماہِ صفرٕکۍ ٲسۍ، ماہِ صفرٕ پتہٕ کُس رٮ۪تھ چھُ؟ ربیع الاول۔ کُس چھُ؟ ربیع الاول۔ وفات برونٛٹھ 2 دۄہ کوٚرُکھ لشکر روانہٕ۔ تتھ لشکرس چھِ ونان اسلٲمی تاریخس منٛز لشکرِ اسامہ۔ یہِ تھٲیزیو پنٕنۍ تاریخ یاد جوان میٲنۍ۔ اتھ لشکرس چھِ ونان اسلٲمی تاریخس منٛز لشکرِ۔ امہِ لشکرُک زیُٹھ بنووُکھ اسامہ بن زید۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ وفات برونٛٹھ کٔرِکھ یِم بٹوارِ دۄہ روانہٕ، ژٔنٛدٕروارِ دۄہ کوٚرُکھ انتقال، بٹوارِ دۄہ کوٚرُکھ لشکرِ اسامہ روانہٕ۔ فرمووُکھ، نیٖرِو تُہۍ، تۄہہِ چھُو کرُن ہرقلس سۭتۍ جنگ، روٗمین سۭتۍ جنگ، وۄنۍ کٔرِہُن تُہۍ روٗم فتح۔ یِم درٛایہِ بٹوارِ دۄہ، اسامہ بن زید رضی اللہ تعالیٰ عنہ تہٕ بیٚیہِ أمۍ سُنٛد لشکر۔ یِم وٲتۍ مقامِ جُرف، یہِ چھُ مدیٖنس نٮ۪برٕ کنہِ، یِمن ؤژھ شیٚش۔ زیادٕ ہا کوٚرُن تکلیف محمد رسول اللہ۔ یِمو ٹھہرو أتھی قدم۔ کتھنس؟ مقامِ جُرف، مقامِ۔ یِم آیہِ واپس۔ یِمو دوٚپ، شاید چھِ ٲخری لحظات تہٕ لمحات جناب محمد رسول اللہ۔ یِم آیہِ واپس۔ ییٚلہِ یِم واپس پھیٖرۍ، یِم وٲتۍ مدینہ منورہ۔ ژٔنٛدٕروارِ ہُنٛد اوس صُبحُک وقت تہٕ رسول اللہ صلی اللہ علیہ وسلمو کوٚر انتقال، وفات لوٚبُکھ۔ تہٕ کوٚرُکھ وۄنۍ کفن دفن وغیرہ سورُے۔ کوٚرُکھ امیر تہِ مقرر، امیر کوٚرُکھ مقرر وۄنۍ مسلمانن ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر حالت بدلے۔ لُکھ ہیٚتِن مرتد گژھٕنۍ۔ کیٛاہ ہیٚتِن گژھٕنۍ؟ لُکھ گٔے کھڑا، تِمو دوٚپ، "أسۍ دِمو نہٕ زکوٰۃ۔" حالات بدلے۔ مدیٖنس منٛز گوٚو خوف و ہراس۔ یِم اوٚتتھ تام مُسلمان ٲسۍ، تِم ہیٚتِن واپس گژھٕنۍ۔ تِم روٗدۍ نہٕ مُسلمان۔ یپٲرۍ کوٚر لُکو اِنکار، دوٚپُکھ، "أسۍ دِمو نہٕ زکوٰۃ وکوٰۃ۔" بڑٕ پریشٲنی ہٕنٛدۍ حالات گٔے۔ ژٔنٛدٕروار کوٚر پیغمبر صلی اللہ علیہ وسلمو انتقال، وفات لوٚبُکھ۔ بوموار، بۄدوار تہٕ برٛٮ۪سوار، ترٛےٚ دۄہ گُزرنہٕ پتہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ اعلان کران، دپان، لشکر اسامہ، یِم یِمن سۭتۍ فوج اوس، تِم نیٖرِن بیٚیہِ۔ تِم گٔژھِن سٲری جمع مقامِ جُرفس پٮ۪ٹھ، ییٚتھس تِمو گۄڈٕنیُک پڑاو ترٛوو، ییٚتہِ پٮ۪ٹھ تِم واپس آیہِ۔ تِم نیٖرِن سٲری واپس کوٚت؟ مقامِ جُرف، مقامِ۔ یہِ پنٕنۍ تاریخ تھٲیزیو تُہۍ یاد۔ اتہِ گٔے کتھٕ، انصٲری مُسلمانو کرِ کتھٕ، باقٕے مُسلمانو کرِ کتھٕ۔ دوٚپُکھ، وٕنکیٚس چھِ حالات دِگر گوٚو، اسہِ پزِ نہٕ لشکر اسامہ کرُن روانہٕ۔ یپٲرۍ زن کوٚر مدیٖنس پٮ۪ٹھ کٲنٛسہِ حملہٕ، أسۍ آسو کم ییٚتہِ۔ لہذا سون مشورٕ چھُ ابا بکر صدیقس رضی اللہ تعالیٰ عنہس، سُہ مہٕ کٔرِن لشکر اسامہ روم کُن روانہٕ۔ وٕنکیٚس چھِ مدیٖنس منٛز کمن ہٕنٛز ضروٗرت؟ مُسلمانن ہٕنٛز ضروٗرت، مُسلمانن ہٕنٛز۔ یہِ شیٚچھ وٲژ ابا بکر صدیق۔ گوٚبرو، کتھ تھٲیِو یاد۔ فرمونکھ، "ولو لم یبق فی القری غیری۔" یہِ کتھ کرن والیو، لشکر اسامہ چھُنہٕ روانہٕ کرُن، لیکن میرا منہج اور میری فکر سمجھیے۔ میون فکر تہٕ میون منہج سمجھو۔ اگر مدیٖنس منٛز مےٚ بغٲر کٕہٕنۍ روزِ نہٕ، لانفذتہ، لشکر اسامس کرِ ضروٗر روان ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ کیازِ؟ لشکر اسامہ چھُ اصلی روانہٕ کوٚرمُت کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر مجھے یقین ہو جائے کہ جنگل کے جو جانور، وحشی جانور ہے، وہ مجھے اٹھا کے لیں گے، تب بھی میں لشکر اسامہ کو روکنے والا۔ کیازِ؟ یہِ لشکر چھُ کٔمۍ کوٚرمُت روان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ جرأت وٕچھُکھ، جلال وٕچھُکھ، جمال وٕچھُکھ ابا بکر صدیق سُنٛد رضی اللہ تعالیٰ عنہ، تہٕ وۄنۍ کٔر یِمو خاموشی۔ تَمہِ پتہٕ آیہِ مُسلمانن بیٛاکھ تجویٖز، دوٚپُکھ، اسامہ چھُ کم عمر، وۄنۍ اگر ابا بکر صدیق رضی اللہ تعالیٰ عنہ چھُ یژھان أسۍ کرہون لشکر اسامہ روانہٕ، مگر تیٚلہِ تہِ مٲنِن سون اکھ مشورٕ۔ اسامہ چھُ کم عمر، بیٚیہِ کم تجربہٕ کار، تیٚلہِ تہِ بدلٲیِن امیر۔ کٲنٛسہِ تجربہٕ کار شخصیتس بنٲیِن امہِ لشکرُک امیر۔ مگر وۄنۍ چھُ سونٛچان، وۄنۍ کُس؟ وۄنۍ چھُ سونٛچان، یہِ تجویٖز ہٮ۪تھ کُس گژھِ؟ اتہِ گوٚو سارنٕے اتفاق، دوٚپُکھ، یہِ تجویٖز ہٮ۪تھ گژھِ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فاروق اعظم ژاو ابا بکر صدیقس نِش رضی اللہ تعالیٰ۔ قوم حض گوٚو وۄنۍ تیار، اگر تُہۍ لشکر اسامہ کٔرِہُن روانہٕ، کٔرِہُن۔ مگر تِہنٛز تجویٖز چھِ قومٕچ، اسامہ بن زید رضی اللہ عنہم، تِم چھِ کم عمر، کم تجربہٕ کار، کانٛہہ تجربہٕ کار شخص کٔرِہُن تُہۍ امہِ لشکرُک امیر مقرر۔ تہٕ فاروق اعظم سُنٛد یہِ ونُن رضی اللہ، فاخذ بلحیتہ، ریشس کٔرٕس تھپھ ابا بکر صدیق رضی اللہ، ریش روٚٹنس پننیو اتھو سۭتۍ۔ وقال له ثکلتک امک، ہتا فاروق روکھا پننہِ ماجہِ، ہتا فاروق روکھا پننہِ ماجہِ رضی اللہ تعالیٰ عنہ۔ کٲشُر کیٛاہ گوٚو؟ کٲشُر اگر ترجمہٕ کٔرِو، ہے آو یموت، ہے آو یموت۔ یہِ کُس چھُس ونان؟ ابا بکر۔ وجہ چھو پتہ کیٛاہ؟ دوٚپنس، یابن الخطاب، اے خطاب سٕنٛدِ نیٚچویا، اے خطاب سٕنٛدِ، استعملہ رسول اللہ۔ اگر تۄہہِ سمجھ یِیہِ بہٕ کیٛاہ چھُس یژھان ونُن، تیٚلہِ ہیٚکِو نہٕ تُہۍ پننہِ منہج نِش زانٛہہ تہِ کمزور۔ فرموون، استعمله رسول اللہ۔ اسامہ چھُ کوٚرمُت مقرر محمد صلی اللہ علیہ وسلم، وتأمرني أن أنزعه۔ ژٕ چھُکھ مےٚ حُکم کران یہِ ڈالُن، یُس مقرر آسہِ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر صدیقس چھُنہٕ طاقت، سُہ ہیٚکہِ سُہ تبدیل کٔرِتھ تہٕ بدلٲیِتھ۔ میون منہج چھُنہٕ امیُک اجازت دِوان، میٲنۍ فکر چھَنہٕ امِچ اجازت دِوان۔ امہِ سۭتۍ کیٛاہ گوٚو؟ خیال تھٲیزیو، یہِ چھُ بڑٕ اہم۔ امہِ سۭتۍ کیٛاہ گوٚو؟ دوٚیمہِ طرفہٕ وٲژ روٗمین شیٚش، مگر دۄشوے شیٚش واژ بیک وقت۔ گۄڈٕنِچ شیٚش وٲژ مُسلمانن ہُنٛد یُس امیر اوس، دِلُک قرار اوس، چشمن ہُنٛد شہجار اوس، محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر انتقال، تِمو لوٚب وفات، تِمو لوٚب وفات۔ مگر بیٛاکھ شیٚش وٲژٕکھ، تۄہہِ پٮ۪ٹھ چھُ اکھ لشکر حملہٕ کرن وول، تتھ چھُ ناو لشکرِ اسامہ۔ کیٛاہ چھُس ناو؟ لشکرِ، یُس ہرقل اوس، بیٚیہِ أمۍ سُنٛد فوج اوس۔ یِم گٔے سونٛچنہٕ خٲطرٕ تیار۔ دوٚپُکھ، یِمن گٔے کٔژ تام دۄہ پننِس سردارس گُزریمتِس، سردار کُس چھُ؟ محمد رسول اللہ۔ مگر یِم چھِنہٕ وٕچھان پننِس سردار سٕنٛدِس وفاتس کُن کینٛہہ، یِم آیہِ اَسہِ پٮ۪ٹھ حملہٕ کرنہٕ۔ It means, اَمیُک مطلب گوٚو، یہِ قوم چھُ طاقتور۔ یہِ قوم کیٛاہ چھُ؟ طاقتور۔ وٕچھِو، منہجس رٲچھ کرنہٕ سۭتۍ۔ لہذا یُس یِمن ارادٕ اوس مُسلمانن پٮ۪ٹھ سرکوبی کرنُک، مُسلمانن پٮ۪ٹھ مُختٔلِف ہتھکنڈ چلاونُک، واریاہ ارادٕ گٔے امہِ سۭتۍ یِہِنٛدۍ تبدیٖل، تہٕ مُسلمانن ہٕنٛدِ خٲطرٕ گوٚو یہِ جنگ سہل، تہٕ یہِ جنگ بنیو مُسلمانن ہٕنٛدِ خٲطرٕ سہل تہٕ آسان۔ مگر کر؟ ییٚلہِ تتھ منہجس کٔرٕکھ آبیٲری، تتھ فکرِ کٔرٕکھ آبیٲری، یۄس پیش کٔر محمد رسول اللہ۔ از چھا ژٕ تہٕ بہٕ تتھ منہجس رٲچھ کرنہٕ خٲطرٕ تیار؟